بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز چھُ ڈیٹ 24 جُلائی۔ سون سبق چھُ حبہٕ خاتوٗن۔ آز چھُ اَسہِ اَمیُک بٲقی حصہٕ پَرُن۔ گۄڈٕ دِمو أسۍ اَکھ تعلیٖم۔ زوٗن یہ اشعار لے کر پامپور کے صوفی بزرگ خواجہ مسعود کے پاس جاتی تھی۔ انہوں نے زون کو حبہ خاتون نام دیا اور وہ اسی نام سے مشہور ہوئی۔ ایک دن اس وقت کے حکمران یوسف شاہ چک پامپور کے علاقے کی سیر کرنے کو نکلے۔ انہوں نے حبہ خاتون کی میٹھی آواز سنی اور وہ اس پر فریفتہ ہوا۔ بعد میں یوسف شاہ چک نے حبہ خاتون کے ساتھ نکاح کیا اور وہ کشمیر کی ملکہ بنی۔ حبہ خاتون کے درد بھرے اشعار آج بھی کشمیریوں کی زبان پر ہے۔ خیال کیا جاتا ہے کہ حبہ خاتون پاندریٹھن میں مسجد حبہ خاتون کے قریب دفن ہیں۔ دَپان زوٗن ہسا ییٚلہِ شعر ٲس وَنان، یہِ ہسا گٔے، أمۍ سٕنٛز شٲعری گٔے مشہوٗر۔ تہٕ دَپان اَمہِ پَتہٕ ہسا گٔے زوٗن اَتہِ کِس صوٗفی بُزرگَس نِش، یَس ناو اوس خواجہ مسعوٗد، یِم اشعار ہٮ۪تھ، یِم شعر، پَنٕنۍ شٲعری ہٮ۪تھ۔ دَپان أمۍ ہسا کٔر، یُس یہِ خواجہ مسعوٗد ہسا اوس، أمۍ تھوٚو پَتہٕ أمِس، بدلووُن أمِس زوٗنہِ، أمِس اوس زوٗن ناو، اَمہِ پَتہٕ تھوٚونَس ناو حبہٕ خاتوٗن۔ توٚتام اوس أمِس ناو زوٗن۔ تہٕ دَپان پَتہٕ ہسا آیہِ اَمی ناوٕ سۭتۍ ہسا گٔے یہِ مشہوٗر۔ تہٕ اَکہِ دۄہ اوس تَمہِ وقتُک حُکُمران، یعنی کہِ بادشاہ، یَس ناو اوس یوسف شاہ چک، سُہ ہسا اوس اَمہِ علاقُک دورٕ کران یا سٲر کران، چکرَس اوس درٛامُت۔ دَپان أمۍ ہسا وٕچھ زوٗن، یہِ حبہٕ خاتوٗن وٕچھ أمۍ اَتہِ گٮ۪وان۔ دَپان أمۍ ہسا وٕچھ أمۍ سٕنٛز میٖٹھ تہٕ مٔدٕر آواز، ییٚلہِ ہسا أمۍ وٕچھ، دَپان یہِ ہسا گوٚو أمِس پٮ۪ٹھ فریفتہ، یعنی کہِ عاشق گوٚو، یہِ بَنیو دیوانہ أمۍ سُنٛد۔ دَپان اَمہِ پَتہٕ ہسا کٔر کٲم، یوسف شاہ چکَن کوٚر حبہٕ خاتوٗن سۭتۍ خانٛدر، کوٚرُن نکاح أمِس سۭتۍ، تہٕ سۄ پَتہٕ بَنے سۄ کشمیٖرٕچ ملکہ، یعنی کہِ بادشاہ باے بَنایہِ۔ دَپان وَننہٕ چھِ یِوان، دَپان حبہٕ خاتوٗن ہٕنٛدۍ درد بَرے شعر، یعنی کہِ یِمَن شعرَن منٛز واریاہ درد اوس بٔرِتھ۔ دَپان تِم ہسا چھِ آز تہِ کشمیٖریَن ہٕنٛدٮ۪ن زیٚوِ پٮ۪ٹھ، کٲشرٮ۪ن ہٕنٛدٮ۪ن زیوَن پٮ۪ٹھ چھِ حبہٕ خاتوٗن ہٕنٛدۍ شعر۔ تہٕ یعنی کہِ آز چھِ خانٛدرَن یا ڈیٹھَن منٛز چھِ زَنہِ وَنان بٲتھ وٲتھ، تِم ہسا چھِ آسان حبہٕ خاتوٗنہِ ہٕنٛدۍ تہِ۔ دَپان خیال چھُ یِوان کرنہٕ زِ حبہٕ خاتوٗن ہسا چھِ پٲنٛدریٹھنَس منٛز یُس مسجدِ حبہ خاتوٗن چھِ، تٔتھۍ صحنَس منٛز چھِ سُہ دفن۔ تہٕ یِتھ کٔنۍ ووت سون یہِ لیسن اَنٛد، تہٕ پگاہ کَرو أسۍ اِنشاء اللہ سوال۔